ییٚلہِ اللہ تعالیٰ ہن پننہِ فضل احسان سۭتۍ سُہ خواب شرمندہِ تعبیر کوٚر، یُس خواب سانیو اصحابو وُچھمُت اوس، سُہ گوٚو اَکہِ عظیٖم اِدارُک قیام عملہِ اندر اَنُن. ییٚمہِ عظیٖم اِدارٕچ آز سنگہِ بُنیاد چھِ ترٛاوٕنۍ فضل اللہ تعالیٰ، أسۍ چھِ آواز سمرٕے تمام نسلی گُزٲرِش کران، ویٖرِ کٮ۪ن باشعوٗر لوٗکن گُزٲرِش کران یِمن تام یہِ سٲنۍ آواز چھِ واتان، أسۍ چھِ تِمن تہِ دِل سان خۄش آمدید کران، أسۍ چھِ تِمن تہِ دِل سان ویلکم کران. بستی والٮ۪ن چھِ أسۍ گُزٲرِش کران تمام تر مصروٗفیات کٔرِتھ تِم مؤخر، تِمن ہُنٛد اجتماع آسن تشریف. اللہ تعالیٰ کرو دعا، اللہ تعالیٰ کٔرِن مُشکِلاتن اندر سانہِ خٲطرٕ آسٲنی پٲٹھۍ، یتھ بستی پٮ۪ٹھ کٔرِن اللہ تعالیٰ پنُن فضل تہٕ پنُن احسان، ییٚتہِ کٮ۪ن روزن والٮ۪ن تھٲیِن اللہ تعالیٰ پنٕنہِ سۭتۍ سُہ امان سند، یور یِنہٕ والٮ۪ن ہُنٛد مُراد کٔرِن اللہ تعالیٰ پوٗرٕ، سانٮ۪ن بیمارن کٔرِن اللہ تعالیٰ شِفا، اللہ تعالیٰ سوٗزِن سانٮ۪ن بیمارن شِفا کاملہ تہٕ شِفا عاجل. درود تہٕ سلام ٲسِن جناب محمد رسول اللہ صلی اللہ علیہ وسلم، یِم سید المرسلین خاتم النبیین صلی اللہ علیہ وسلم. اللهم صل وسلم على نبينا محمد وعلى آله واصحابه وسلم تسليما كثيرا كثيرا. الله تعالى رحمت اسم صحابه الكبار رضوان الله تعالى عليهم اجمعين. يمو نبي اكرم صلى الله عليه وسلم اسم مبارك زماننا تم بدون تمن بيت ايمان اور سب مشرف صحابات الله مسلم. تم بدون الله تعالى رحمت تابعين لعزامن باتباع تابعين رحمهم الله عليهم اجمعين. یِم صحابن ہُنٛد کوٗشن پٮ۪ٹھ پھٔتۍ اور دُنیا کو اسلٲمی تعلیٖماتو سۭتۍ مُنوَر، اللہ تعالیٰ صدر رحمت ٲسِن تمہِ پتہٕ بُزرگان دیٖنن تہٕ اولیاء کاملین رحمہم اللہ علیہم اجمعین. بیٚیہِ ٲسِن اللہ تعالیٰ صدر رحمت سانٮ۪ن اصلافن پٮ۪ٹھ، اللہ تعالیٰ صدر
جزاك الله يمي ساني آني درس دلك دون هر قان بإلم آتف رشيد جبرو يمو تلاوة كلامي پاك بيش كو اشي بي بس ديوالن گزارش كار يمن تام يساني آواز شوا تم كرن تمام ترقن المصرية مؤخر تمن ان براي كرا اجتماع دهاس مستشرين اجتماع آغاز سبب الله تعالى سن فضل سبب تلاوتی کلامی پاک پد سبدو اس محفوظ نات رسول مقبول صلی اللہ علیہ وسلم ولیو کرو پنن دل نات سویت منور دعوت دمو درزگاہ محمدی چا عظیم طالبہ ارتضا